نبی پاکو فرمو، یُس تۄہہِ منٛز ویژھِ رزقس منٛز برکت کرٕنۍ، تٔمِس پزِ مٲلِس ماجہِ سۭتۍ کیٛاہ؟ فلیبر والدیہ، سُہ کٔرِن مٲلِس ماجہِ سۭتۍ رُت سلوٗک۔ گٔژھِو وٕچھِو، یُس مٲلِس ماجہِ سۭتۍ رُت سلوٗک کرِ، تٔمۍ سٕنٛدِس رزقس تہِ چھُ پروردگار برکت کران، تٔمۍ سٕنٛدِ عمرِ تہِ چھُ خداے کران برکت۔ ولیصل رحمہ۔ میانہِ جوانا، ژےٚ کوٚرُتھ نکاح، کینٛہہ پرواے چھُنہٕ، ژےٚ چھِ خاندارنہِ حقوٗق، لیکن چانہِ خاندارنہِ چھِنہٕ حقوٗق چٲنِس مٲلِس پٮ۪ٹھ کینٛہہ، ییٖتیٛاہ ژےٚ چھِ۔ ژٕ چھُکھ أمِس مٲلِس زومُت، ژٕ چھُکھ أمِس ماجہِ زومُت۔ اگر ژےٚ چٲنۍ خاندارِنۍ چٲنِس مٲلِس ماجہِ ہُنٛد خیال تھایہِ نہٕ، ژےٚ چھُے تھاوُن۔ یژھان چھُوا رزقس برکت؟ مٲلِس ماجہِ کٔرِو خدمت۔ اللہ کی قسم، واریاہ مٲلۍ ماجہِ ترسن وۄنۍ ونٛدس دوا موٗجوٗب، دوا پھلہِ موٗجوٗب۔ یِمن نا چھُنہٕ دِوان کِہیٖنۍ۔ مول ٲسِن خبر کوٗت خراب، لیکن أمِس سۭتۍ چھُنہٕ بُرٕ سلوٗک کرُن۔ أمِس ماجہِ گژھ کھورن تل، پتہٕ دِس کھورن مۄٹھ۔ دَپُس، موجی، واریاہ پوٚرُم، ڈگری کَرٮ۪م، رۄپیہِ لاجہِ واریاہ، لیکن موجی، تَلے تُل یِم پنٕنۍ اَتھٕ تھوٚد، منٛگ پروردگارس، چون نیٚچوٗ گژھِ کامیاب، أمۍ سۭتۍ سوزِ پروردگار بٔڑ کُرسی۔ بار بار گژھ ماجہِ، لیکن مول چھُ آسان ترسان، موج چھِ آسان ترسان۔ یہاں تک کہ کٔشیٖرِ منٛز چھُ وۄنۍ مول موج مرنہٕ پتہٕ یا 3 دۄہن، 4 دۄہن، ہفتس، 40 دۄہن، مرنہٕ پتہٕ تہِ چھُ مٲلِس ماجہِ حقوٗق۔ مول موج مہٕ ترٛٲوِن یَلہٕ دوا پھٔلۍ باپتھ۔ ییٚلہِ مول آسہِ جوان، تٔمِس کیٛاہ ضروٗرت چھِ نیٚچوِس سۭتۍ؟ کمال چھُ ییٚلہِ یہِ مول موج بُزرگ گژھِ، وۄنۍ چھُنہٕ ہٮ۪کان، یہِ ہیٚکہِ منٛزٕ اناپ شناپ تہِ ؤنِتھ، یہِ ہیٚکہِ منٛزٕ تیزر تہِ کٔرِتھ۔ أمۍ مٲلۍ چھُنہ چون تیزر کوٚرمُت برداش، أمۍ ماجہِ تہِ کوٚر چون تیزر برداش، ژٕ تہِ کَرُس برداش۔ تۄہہِ چھُو آسان بوٗزمُت مثال، دَپان مٲلِس اوس نیٚچوٗ حظ، أمۍ نیٚچوٗ ووٚن لۄکٹہِ، دوٚپنَس، بابا، یہِ کیٛاہ؟ دوٚپنَس، یہِ ہا میٛانہِ یارو، جِگرو، یہِ ہا کاو۔ دوٚپنَس، بابا، یہِ کیٛاہ؟ دوٚپنَس، کاو۔ واریاہہِ لَٹہِ دوٚپنَس، کاو، کاو۔ أمِس مٲلِس کھٔژ نہٕ۔ یِہوٚے اوس بیٚیہِ نوبت أمِس مٲلِس پٮ۪ٹھ وۄنۍ۔ أمۍ ووٚن اَکہِ دۄہ أمِس نیٚچوِس، یہِ کیٛاہ؟ دوٚپنَس، کاو۔ دوٚپنَس، ژےٚ کیٛاہ أنۍ چھی؟ أچھَن چھُے نا نظرِ یِوان کینٛہہ، یہِ کیٛاہ چھُ؟ کَتھ چھُوا تَران فِکرِ؟ أمِس مٲلِس ماجہِ ہٕنٛز قدر چھِ تَران تیٚلہِ فِکرِ، ییٚلہِ یِم ییٚمہِ دُنیا برائے کرم مٲلِس ماجہِ ہٕنٛز کیٛاہ چھِ کَرٕنۍ؟ خدمت۔ تُہۍ کٔرِو جلدی پہن۔ ٲخری فرمو محمد عربی، ییٚمہِ سۭتۍ واریاہ چیٖز چھِ، ٲخری کرو بیان، ییٚمہِ سۭتۍ رزقس منٛز گژھِ برکت۔ سُہ گوٚو، یُس یوٗتاہ خرٕچ کرِ، تٔمِس گژھِ برکت۔ گٔژھِو وٕچھِو، وما انفقتم من شيء فهو يخلفه۔ یُس تہِ خرٕچ کرِ، یُس تہِ خرٕچ کرِ، تَمیُک بدلہٕ دِیَس پانہٕ۔ ساروی کھۄتہٕ بہتریٖن خرچہٕ چھُ سُہ، یُس پننِس اہل و عیالس، پننِس مٲلِس ماجہِ۔ ییٚتہِ چھِ عام اَسہِ تصور، أسۍ چھِنہٕ یِمن چیٖزن سَننٕے۔ اگر ژےٚ مٲلِس دِتُتھ 1000 رۄپیہِ 100، اَتھ تہِ چھُے ثواب، اَتھ تہِ چھُے ثواب۔ مٲلِس ماجہِ ہُنٛد خیال تھاو، تِمن پٮ۪ٹھ کٔرِو خرٕچ۔ بہٕ چھُس دَپان، مول موج چھا یَتھ لایق، تِمن دِتوا زکوٰۃ؟ شریعت دَپان، مٲلِس ماجہِ لگی نہٕ زکوٰۃ۔ کیٛازِ؟ خۄدایَس پتہٕ اگر مقام چھُ، سُہ کٔمِس چھُ؟ مٲلِس ماجہِ۔ یہِ چھُ بیٚیہِ زکوٰتس لایق؟ ہتا کٲنٛسہِ ژٕ کَرِکھا فنڈ أمِس خٲطرٕ؟ نیٚچوٗ کَرِ فنڈ، ییٚمہِ رٮ۪تہٕ موج سانہِ تہٕ ہیٚمہِ رٮ۪تہٕ تُہٕنٛدِ۔ المیہ ہے سُنت۔ یہِ چھُ نبی سُنٛد اُمتی، ہیٚکہِ نہٕ یہِ کٔرِتھ۔ کَتھ چھُ وَنان؟ اویس قرنی، اویس قرنی۔ مٲلِس ماجہِ ہٕنٛز خدمت کٔرٕن، خۄدایَن دیُتُس مقام۔ اے علی، اے عمر، جاؤ ان سے ملاقات کرنا۔ تِمن ؤنۍزیو سانہِ خٲطرٕ کر۔ حضرت علی، فاروق اعظم، اوہ، اوہ، اوہ۔ تِم گٔے دُعا کٔرِتھ۔ کیٛازِ؟ تٔمِس کیٛاہ خوٗبی ٲس؟ کَتھ چھُوا تَران فِکرِ؟ ثعلبہ کوٚرُن، خبر کوٗت انجامٕے اوسُس بُرٕ، یہِ چھُ واریاہ واقعہ مستقل، لیکن اَمہِ سۭتۍ تہِ گژھِ مٲلِس ماجہِ، بیٚیہِ یُس رِشتہٕ دارن ہُنٛد خیال تھاوِ أتھۍ سۭتۍ، تٔمۍ سٕنٛدِس رِزقس تہِ گژھِ برکت۔ بیٚیہِ یُس خرٕچ یُس یوٗتاہ کرِ، تٔمِس چھُ پروردگار کران خرٕچ۔ ٲخری سُہ گوٚو دُعا کرُن۔ یہِ دُعا ہیٚچھناو بہٕ۔ یُس تہِ یہِ دُعا چھُ پران، گٔژھِو آزمٲیزیو، انشاء اللہ تعالیٰ کِتابن منٛز چھُ لیکھِتھ، یُس یہِ دُعا کثرت سان پرِ، تٔمۍ سٕنٛدِس رِزقس منٛز چھُ پروردگار برکت کران۔ سُہ کیٛاہ چھُ؟ اللهم اغفر لي ذنبي ووسع لي في داري وبارك لي في رزقي۔ اللهم اغفر لي ذنبي۔ آے سانہِ خۄداے، کر میانٮ۪ن گۄنہن، ووسع لي في داري، وسعت کر میٲنِس گرس منٛز، وبارك لي في رزقي، میٲنِس رزقس منٛز۔ یِمو یہِ پوٚر، یِم تہِ یقیٖن سان پرن، گٔژھِو وٕچھِو، ییٚمِس پریشٲنی آسِوٕ رزقٕچ، یہِ دُعا پٔرِو أزکہِ پتہٕ، پتہٕ وٕچھو کۭژاہ برکت کَرِوٕ پروردگار۔ لیکن اَمیُک پرنُک ٹایم چھُ مُختٔلِف لیوٚکھمُت۔ اکھ ٹایم چھُ اَمیُک لیوٚکھمُت یہِ کہِ یہِ گژھِ پرُن دورانِ وضو، ییٚمہِ ساتہٕ وضو کرن تَمہِ ساتہٕ۔ اگر نہٕ وضو، کم از کم وضو پتہٕ، اگر نہٕ وضو پتہٕ، نمازِ پتہٕ گژھِ یہِ دُعا۔ یِم ؤنۍ مےٚ تِم چیٖز یِمو سۭتۍ رزقس منٛز کیٛاہ چھُ گژھان۔ اگر انشاءاللہ أسۍ عمل کرو، پروردگار کرِ سٲنِس رزقس تہِ برکت۔ اللهم لك الحمد كما ينبغي لجلالك وعظيم سلطانك۔ اے عظمت والہِ خۄدایہِ، یا اللہ، کٔشیٖرِ منٛز چھِ واریاہ بٮ۪مار، بخشُکھ شفا۔ یا اللہ، وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ، یا اللہ، کینسر پیشنٹ زیادٕ یِوان۔ اے عظمت والہِ خۄدایہِ، اے بٮ۪مارن شفا بخشن والہِ پروردگار، یا اللہ، یِم تہِ کٔشیٖرِ منٛز بٮ۪مار، تِمن کر شفایہِ دائم عطا، شفایہِ عاجل عطا، شفایہِ مستمرہ کرُکھ عطا، شفایہِ مستمرہ کرُکھ عطا۔ یا اللہ، أڑۍ بٮ۪مار چھِ تِم، یِمن نہٕ دوا سُنٛد پونٛسَے وۄنۍ پروردگار۔ أڑۍ چھِ تِم، یا اللہ، یِمن لچھِ واد لگن بٮ۪مارٮ۪ن پٮ۪ٹھ۔ عظمت والہِ خۄدایہِ، یتھ اُمتس کر رحم، یتھ اُمتس کر رحم، سٲنِس حالس پٮ۪ٹھ کر رحم۔ أسۍ چھِ مُجرم، أسۍ چھِ گۄناہ گار، اَسہِ کٔر چٲنۍ نافرمٲنی۔ عظمت والہِ خۄدایہِ، کٔشیٖرِ ہٕنٛدِس نارس گُلزار۔ یا اللہ، معیشی یۄس پریشٲنی سۄ کار۔ یا اللہ، ییٚمِس یِم حاجت تس روا۔ ییٚتہِ چھُ سٲنۍ بُزرگ گُزریومُت، پروردگار، تٔمِس کر مغفرت، جنت الفردوس کرس عطا، کروٹ کروٹ کرو جنت نصیب۔ سٲنۍ آبا و اجداد یِم گٔمٕتۍ، تِمن کر مغفرت۔ یِمن والدین گٔمٕتۍ، تِمن مغفرت۔ یِمن کانٛہہ اولاد، یا اللہ، اولادو منٛز کانٛہہ گُزریومُت، تٔمِس مغفرت، جنت الفردوس کرُکھ عطا۔ یا اللہ، یِم شہید گٔمٕتۍ، تِہنٛز شہادت تھاو قبوٗل۔ پروردگار، مےٚ چھُنہٕ معلوٗم یس یِم حاجت تس روا۔ یا اللہ، بے روزگارن حلال طیب روزگار، سٲنِس رزقس برکت۔ یا اللہ، سٲنِس علمس برکت، عملہِ منٛز کر برکت، عمرِ منٛز کر برکت، یتھ پوٗرٕ بستی کر برکت، عافیت زندگی کر نصیب۔ یا اللہ، امن واجٮ۪ن زندگی کر نصیب، یتھ منٛز یِم جوان پٔرِتھ لیکھِتھ، پروردگار، بیکار بِہِتھ بِچار۔ اے عظمت والہِ خۄدایہِ، پننہِ دربار کھولُکھ رزقٕکۍ خزان۔ یا اللہ، حلال طیب روزی کرُن نصیب، پاکیزہ روزی کرُن نصیب۔ یِمن عطا چھُتھ کوٚرمُت، تِمن کر مزید برکت، حلال کھٮ۪نُک توفیق، حرام نِش کر اُمتس حفاظت، اسہِ سارنِین کر حفاظت۔ وآخر دعوانا الحمد لله۔